عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، یِم ٲسۍ دَپان، "إني أستحيي الله۔" لگُن گوٚژھُس اَتھ کلامس۔ دَپان ٲسۍ، "إني أستحيي الله۔" اے مےٚ سوال کرن والو، میانیو رفیقو شفیقو، بہٕ چھُس واریاہ حیا کران بذاتِ پاکہِ حضرت اللہ۔ مےٚ چھُ رۄب سُنٛد حیا یِوان۔ بہٕ چھُس واریاہ شرم کران رۄب سٕنٛدِس دربارس اندر۔ آز چھا اَسہِ سُہ حیا؟ إذا لم تستحي فاصنع ما شئت۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ حیا نیرِ دُنیاہس اندر، فاصنع ما شئت، پتہٕ یہِ خۄش چھُو تہِ کٔرِو، یعنی لاکمہِ ورٲے چھُ پتہٕ جانور نژان۔ ییٚلہِ حیا نیرِ دُنیاہس اندر، ییٚلہِ حیا یی کمزور کرنہٕ، مگر واریاہ زیادٕ اوس حیا کران حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہما۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. للفقراء المهاجرين الذين أخرجوا من ديارهم، الذين أخرجوا من ديارهم وأموالهم يبتغون فضلا من الله، يبتغون فضلا من الله ورضوانا وينصرون الله ورسوله، أولئك هم الصادقون. وقال النبي صلى الله عليه وسلم: طوبى لمن رآني وآمن بي، وطوبى سبع مرات لمن لم رآني وآمن بي. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم انصر الإسلام والمسلمين في العالمين. اللهم انصر الإسلام والمسلمين في العالمين، وذلل الكفر واليهود والنصارى في العالمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض المسلمين. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لك الحمد كله، ولك الملك كله، ولك الشكر كله، ولك الذكر كله، وإليك يرجع الأمر كله. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا. وارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رچھا پانے جہانس بس الٰہی، رچھا پانے جہانس بس الٰہی، عیانس تہٕ نہانس بس الٰہی۔ عیانس تہٕ نہانس بس الٰہی۔ بدن نیکن دِوان نشو نما سُے، بدن نیکن دِوان نشو نما سُے، کران گاہ پیش گاہ بس الٰہی، کران گاہ پیش گاہ بس الٰہی۔ عیانس تہٕ نہانس بس الٰہی۔ اتھس منٛز پانسٕے چھس مُلک داری، اتھس منٛز پانسٕے چھس مُلک داری، شراکتس نہٕ باقس بس الٰہی، شراکتس نہٕ باقس بس الٰہی۔ فرشتہ انبیاء بیٚیہِ اولیاء قائم۔ فرشتہ، انبیاء، بیٚیہِ اولیاء یِم۔ فدا تس رویہِ پاکس بس الٰہی۔ فدا تس رویہِ پاکس بس الٰہی۔ صفت یِم پانہٕ تٔمی پانس چھِ کٔرمٕتۍ۔ صفت یِم پانہٕ تٔمی پانس چھِ کٔرمٕتۍ، تِمے اندر قرآنس بس الٰہی۔ تِمے اندر قرآنس بس الٰہی۔ رچھان پانے جہانس بس الٰہی۔ عیانس تنہانس بس الٰہی۔ حدیثن منٛز صفت یِم یِم چھِ تٔمی سٕنٛدی، تِمے مانٕنۍ خۄدایس بس الٰہی۔ تِمے مانٕنۍ خۄدایس بس الٰہی۔ حمد و ثنا، تعریف و تمہید، شکر و سپاس از ازل تا ابد رب کائنات سٕنٛدِس ذاتِ اقدسس حق، یُس سون خالق چھُ، یُس سانہِ موت حیاتُک مالک چھُ، پروردگار، یہِ سورُے کائنات چلاوان پننہِ یژھنہٕ سۭتۍ۔ یہِ کینٛژھا سانٮ۪ن نظرن اندر، یہِ کینٛژھا سٲنِس علمس اندر، یہِ کینٛژھا سانہِ علمہٕ نٮ۪بر، یہِ کینٛژھا سانہِ شعوٗر نٮ۪بر، تہِ سورُے چھُ زانان۔ تتھ سٲرسٕے چھُ پالن ہار پکناون وول ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ بیش بہا درود و سلام، درود و رحمت کائنات کِس رہبر کامل، امام کائنات، سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو پزی حق ادائیگی کٔر، سُہ پیغام واتناونس اندر، ییٚمہِ پیغام خٲطرٕ، ییٚمہِ مشنہٕ خٲطرٕ مبعوث آیہِ کرنہٕ کائناتس کُن محمد رسول اللہ صلی اللہ علیہ وسلم، اور دُنیہکہِ آفتابٕکۍ پٲٹھۍ، یعنی چمکن، دُنیہکہِ آفتابٕکۍ پٲٹھۍ سُہ پروگرام چمکن، تِم تعلیمات چمکن، سُہ مشن چمکن کائناتس اندر، ییٚمِچ من و عن حق ادائیگی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور أسۍ چھِ کائناتس اندر محترم، أسۍ چھِ معزز، أسۍ چھِ ریسپیکٹیبل کائناتس اندر ییٚمہِ لحاظ کہِ اَسہِ چھُ سُہ پروگرام سمجھ آمُت کما حقہ۔ أسۍ چھِ تتھ پروگرامس لبیک کران، أسۍ چھِ تتھ تعلیٖمہِ لبیک کران پننہِ زندگی اندر، ییٚمہِ تعلیٖم سۭتۍ سانہِ زندگی چھُ وقار، ییٚمہِ تعلیٖم سۭتۍ سٲنِس وۄتھنس تہٕ بیٚہنس چھُ وقار۔ یوٚتتھ تام أسۍ پنُن پان چھِ تِمن تعلیٖماتن سۭتۍ شٲمِل تھٲیِتھ، تتھ پروگرامس سۭتۍ شٲمِل تھٲیِتھ، یُس پروگرام ہٮ۪تھ آیہِ کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ تہٕ مےٚ چھُ سمجھاوان پروردگار، صبغة الله ومن أحسن من الله صبغة۔ اے میانیو بندو، سُے چھُ بہترین طریق۔ اے میانیو بندو، سُے چھُ بہترین تعلیم، یس تعلیم دِژوٕ ربِ کائناتن، یعنی دین اسلام۔ پنٕنۍ فکر کٔرِو اجاگر، پنُن سونچ کٔرِو اجاگر، پنٕنۍ خیالات تھٲیِو أتھۍ دین اسلامس تحت، تیٚلہِ چھِو تُہۍ کامیاب و کامران کائناتس۔ بیان کوٚر سٲنۍ رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ بار بار چھِ أسۍ بوزان، مگر از تھاین یاد میٲنۍ رفیق، میٲنۍ شفیق، مسلمان نوجوان، مسلمان ماجہِ، مسلمان کورِ، مسلمان بزرگ، اما أسۍ کۭتیاہ چھِ کائناتس اندر عظیم، أسۍ کۭتیاہ چھِ کائناتس اندر وزندار اسلام کہِ لحاظ۔ صحابن اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہو، فرمووُکھ، "طوبیٰ لمن رآنی وآمن بی۔" میانیو صحابو، وعظ بوزن والیو، تبلیغ بوزن والیو، یِمن صحابن اندر چھُ بنفس نفیس موجود حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اتہِ چھُ موجود فاروق اعظم رضی اللہ تعالیٰ عنہ، اتہِ چھُ موجود عثمان رضی اللہ تعالیٰ عنہ، اتہِ چھُ موجود حضرت علی کرم اللہ تعالیٰ وجہہ، اور یِم کبار صحابی چھِ موجود۔ صحابن چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمایا، "طوبیٰ لمن رآنی وآمن بی۔" مبارک ٲسِو میانیو یارو، تُہۍ چھِو مبارک بٲدی دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، کیازِ تُہۍ وُچھوٕ پیغمبر کریم صلی اللہ علیہ وسلم، امہِ پتہٕ گٔیوٕ اسلامس اندر داخل۔ تُہُنٛد سیٖنہٕ کھوٗلۍ ربِ کائناتن، تُہۍ گوٚوٕ واریاہ مہربان پروردگار، تُہۍ کوٚروٕ اسلام قبول، تُہۍ گوٚوٕ ایمان حٲصِل، تُہۍ چھِو مبارک دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اکہِ لٹہِ چھِ فرماوان پیغمبر کریم صلی اللہ علیہ وسلم، مگر کاوسہٕ کِس نوجوانس، کاوسہٕ کِس بزرگس، اور ییٚمہِ علاقہٕ چہِ ماجہِ چھُ پیغام دِوان، ییٚمہِ علاقہٕ چہِ کورِ چھُ پیغام دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمائے، "وطوبیٰ سبع مرات لمن لم یرنی وآمن بی۔" مگر ستہِ لٹہِ ٲسِن تِمن میانٮ۪ن اُمتین مبارک۔ یہِ مبارک چھُ درٛامُت از زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان چھِ، ستہِ لٹہِ ٲسِن میانٮ۪ن تِمن اُمتین مبارک، یِمو نہٕ بظٲہِر وُچھ محمد رسول اللہ۔ ٲسۍتن ساتھی اجابت یا سٲرسٕے جماعتس کرنٲوتن زیارت محمد رسول اللہ صلی اللہ علیہ وسلم، اسہِ ہٲوتن خوابس اندر زیارت پیغمبر کریم صلی اللہ علیہ وسلم۔ سٲنۍ دِل شہلٲوتن پروردگار، سانٮ۪ن دِلن کٔرتن منور پروردگار، تِہنٛدِ زیارت سۭتۍ کرنٲوِن اسہِ مشرف ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ فرموو، ستہِ لٹہِ ٲسِن میانٮ۪ن تِمن اُمتین مبارک، یِمو نہٕ وُچھ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر تمہِ باوجود کوٚرُکھ اسلام قبول۔ مےٚ چھُ دیُتمُت ستہِ لٹہِ مبارک پیغمبر کریم۔ تۄہہِ چھُو ستہِ لٹہِ دیُتمُت مبارک پیغمبر کریم صلی اللہ علیہ وسلم۔ تیٚلہِ کوٗتاہ وزن چھُ کائناتس اندر اسہِ؟ تیٚلہِ کوٗتاہ چھِ أسۍ محترم؟ تیٚلہِ کوٗتاہ چھِ أسۍ آنریبل کائناتس اندر؟ یوٗتاہ چھُ اَسہِ مہربان گوٚمُت پروردگار، اور اَسہِ چھُ ستہِ لٹہِ مبارک دیُتمُت محمد رسول اللہ۔ یہِ دیٖن چھُ حٲصِل کرُن، یہِ تعلیٖم چھُ حٲصِل کرٕنۍ، یہِ عظمت چھُ حٲصِل کرٕنۍ، اور امہِ خٲطرٕ چھُ ماڈل سانہِ خٲطرٕ یِم اولین مخاطبین ٲسۍ، یِمن أسۍ ونان چھِ اصحاب رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمہِ جمعہ کِس خطبس سۭتۍ تھاوو أسۍ ناو، آپ نے اللہ کا کتنا خیال رکھا؟ اسہِ کوٗتاہ چھُ تھوٚومُت خیال پننِس خالق و مالکس؟ اسہِ کوٗتاہ چھُ خیال تھوٚومُت پننِس پروردگار سُنٛد؟ اما أسۍ کوٗتاہ چھِ نزدیٖک گژھان تِہنٛدِس عبادتس؟ أسۍ کوٗتاہ چھِ نزدیٖک گژھان تِہنٛدِس ریاضتس؟ أسۍ کوٗتاہ چھِ نزدیٖک گژھان تتھ مِشنس، یُس مِشن ہٮ۪تھ آو کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم؟ یہِ اسلام چمکیو، یہِ اسلام چمکیو کائناتس اندر، مگر ییٚلہِ نہٕ اَمِکۍ مخاطبین ٲسۍ عمل پیرا، تِم ٲسۍ پریکٹیکل اسلام اپناون وٲلۍ۔ تِہُنٛدُے تذکرٕ چھُ کران سورہ حشرس اندر پروردگار، تِہُنٛدُے تذکرٕ کران سورہ حشرس اندر رب کائنات، اور چھُ بیان کران للفقراء المہاجرین۔ اے میانیو بندو، ؤلِو بہٕ ونہو، ؤلِو تذکرٕ کرہو تِمن فقراء مہاجرن ہُنٛد، یعنی یِم کمزور ٲسۍ، یِم اکنامکلی ٲسۍ ڈاؤن کائناتس اندر، یِمن نہٕ ٹھاٹھ باٹھ اوس دُنیاہُک، یِمن نہٕ پراپرٹی ٲس دُنیاہٕچ، یِمن نہٕ کاراکلی ٲس بظٲہر، اور تِہُنٛد تذکرٕ چھُ کران قرآن مقدسس اندر ذات ذوالجلال حضرت اللہ۔ الذین اخرجوا من دیارہم، یہِ چھِ سۄ جماعت، یِم چھِ تِم افراد، یِم چھِ تِم نفوس قدوس، یِم اخرجوا، یِم نٮ۪بر آیہِ کرنہٕ، یِم پننیو گرو اندر آیہِ نٮ۪بر کرنہٕ، و اموالہم، یِمن ژھیوٚنُکھ پنُن مال، مال تہِ ژھیوٚنُکھ، پراپرٹی کٔرہکھ ہڑپ، پراپرٹی نِہکھ، زیادتی کٔرہکھ، ظلم کٔرہکھ۔ مگر یِمن کیٛاہ اوس اوصاف، یِہنٛز کیٛاہ ٲس فضیلت؟ مگر یِمو کوٚر یہِ سورُے برداشت، یِمو کوٚر دُنیہٕچ کمزوری تہِ برداشت، یِمو کٔر غربت برداشت، یِمو کٔر مفلسی برداشت۔ یبتغون فضلا من اللہ، ربا سورُے چھُ اَسہِ برداشت، مگر اَسہِ چھُ اَکوے بۄچھِ کائناتس اندر، اَسہِ چھُ اَکوے مقصد کائناتس اندر، اَسہِ گژھِ رٲضۍ گژھُن ذات ذوالجلال حضرت اللہ، اَسہِ گژھِ رٲضۍ گژھُن پروردگار۔ یہِ غریبی چھِ، یہِ چھِ عارضی، یہِ چھِ وقتی، یہِ چھِ ختم گژھن واجِنۍ یہِ کائنات، یہِ سورُے کائنات مۄکلہِ۔ مگر اَسہِ گژھِ ییٚتہِ دُنیاہَس اندر رٲضۍ گژھُن ذات ذوالجلال حضرت اللہ۔ تسٕنٛز رضامندی ژھٲر صحابہ کبارو رضوان اللہ تعالیٰ علیہم اجمعین۔ وینصرون اللہ، یِمن روٗد مدد کران ذات ذوالجلال حضرت اللہ۔ یِمو ژھوٚر تسُنٛد مدد، یِمن سوٗد دُنیاوی لحاظ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِہُنٛد اوس غمخوار دُنیاہس اندر تہِ، یِہُنٛد آسہِ غمخوار قیامتس اندر تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وینصرون اللہ ورسولہ، رب دپان، اولئک هم الصادقون، یِہوٚے حض چھِ سۄ جماعت یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ پٔزۍ یٲرۍ کائناتس اندر یا رسول اللہ۔ صحابہٕ چھِ پٔزۍ یٲرۍ، پٔزۍ یارٮ۪ن ہٕنٛز جماعت۔ یہِ حض چھِ پٔزۍ یارٮ۪ن ہٕنٛز جماعت یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمٕے حض چھِ اَمِکۍ اولین مخاطبین، یِمو پریکٹیکل اپنوو اسلام۔ یِمو نہٕ نعوذ باللہ، نعوذ باللہ ووٚنُے یوت، بلکہ عملووُکھ، اپنووُکھ۔ یِمنٕے صحابن اندر چھُ اکھ عظیم صحابی، اکھ عظیم صحابی، ییٚمۍ سُنٛد اسمِ مبارک چھُ حضرت عبداللہ بن حضرت ابن عباس رضی اللہ تعالیٰ عنہما۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہما، یِہُنٛد أسۍ ذکرِ خیر کرو یِمن کینٛژن منٹن اندر۔ اور ییٚمِس والد صٲبس ناو اوس عباس رضی اللہ تعالیٰ، یِم چھِ تِم خۄش قسمت زٕ صحابی، ییٚمِس نیٚچوٗ تہِ اوس مُسلمان، مول تہِ اوس مُسلمان۔ اور یہِ تہِ چھُ کمزور صحابی۔ فتح مکہ پتہٕ کوٚر ہجرت حضرت عباس رضی اللہ تعالیٰ عنہ۔ اور یِمن اوس پنُن فرزند سۭتۍ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ فتح مکہ پتہٕ کٔرٕکھ ہجرت۔ علماء کرام چھِ زٕ وجہ کران بیان یِہنٛز ہجرت واریاہ ژیٖرۍ کرنس اندر۔ نمبر 1، دپان یِمو ہیٚچ نہٕ ہجرت کٔرِتھ وقتس پٮ۪ٹھ کینٛہہ۔ تتھ اوس وجہ کہِ یِمن اوس مفلسی، کمزوری، یِمن اوس نہٕ زادِ راہِ سفر۔ اور بیٛاکھ وجہ، یِم ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلم ہو تھٲمٕتۍ زٲنِتھ مکۃ المکرمہس اندر، امہِ غرضہٕ خٲطرٕ کہِ مکٕکۍ حالات وٕچھِو تُہۍ، مکٕکۍ حالات کٔرِو تُہۍ معلوم، حالاتن پٮ۪ٹھ ٲسۍزیو نظر تھاوان۔ امی غرضہٕ خٲطرٕ ٲسۍ مکۃ المکرمہس اندر تھٲمٕتۍ حضرت عباس رضی اللہ تعالیٰ عنہ۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، یِمو واریاہ کم عمر گُزٲر با محمد رسول اللہ صلی اللہ علیہ وسلم، اور پیغمبر کریم صلی اللہ علیہ وسلم ہٕنٛدِ انتقال پتہٕ لگ بھگ قریب قریب چھِ 60 ؤری گُزٲرمٕتۍ یا امہِ کھۄتہٕ زیادَے پہن حضرت عبداللہ رضی اللہ تعالیٰ عنہما۔ تِہنٛدِ انتقال مبارک پتہٕ چھِ 60 ؤری قریب قریب گُزٲرمٕتۍ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہما۔ مگر أمِس کوٗتاہ گوٚو مہربان پروردگار، یہِ کوٗتاہ اوس علمِ سمندر تھاوان، یہِ کوٗتاہ اوس فقہ تھاوان، أمِس کوٗتاہ اوس فہم کوٚرمُت عطا ربِ کائناتن، اور أمِس کوٗتاہ اوس محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲنۍ موج حضرت ام المومنین حضرت میمونہ رضی اللہ تعالیٰ عنہا کران بیان، دپان عبداللہ رضی اللہ تعالیٰ عنہ چھُ بچپنس اندر، دوٚپنم اکہِ ساتہٕ، اے میٲنۍ ماس، یہِ اوس ماس عبداللہ رضی اللہ تعالیٰ عنہ۔ اکہِ ساتہٕ دوٚپنس، بہٕ شۄنٛگہٕ، بہٕ ترٛاوٕ آرام تُہنٛدِسٕے حجرے مبارکس اندر۔ یعنی بچن یِتھ پٲٹھۍ لۄکُٹ بچہٕ چھُ کانٛہہ نیاے لاگان، یِتھے پٲٹھۍ چھُ ونان عبداللہ رضی اللہ تعالیٰ عنہما اُمِ میمونہ رضی اللہ تعالیٰ عنہس، از ترٛاوٕ بہٕ تُہنٛدسٕے حجرس اندر آرام۔ دوٚپنس، گوٚبرا، جاے چھِ واریاہ کم، یعنی ترٛٮ۪ن ہُنٛد خٲطرٕ چھُنہٕ جگہ سٲنِس حجرس اندر۔ اللہ اکبر، اللہ اکبر۔ مسلمانو، أسۍ کوٗتاہ چھِ کمزور گٔمٕتۍ۔ یِتھ پٲٹھۍ سٲنۍ موج عائشہ کران بیان رضی اللہ تعالیٰ عنہا، دپان، ییٚلہِ سجدے مبارک ٲسۍ راتھ کیُتھ ترٛاوان پیغمبر کریم صلی اللہ علیہ وسلم حجرے خاصس اندر، اور امہِ پتہٕ اوس تِہُنٛد سر مبارک پٮ۪وان میانٮ۪ن پایہِ مبارکن پٮ۪ٹھ۔ بہٕ اوسُس معصوم کران، پنٕنۍ پایہِ مبارک ٲسٕس ہیوٚر وٹان۔ ادٕ ٲسۍ سجدے مبارک ترٛاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ییٚلہِ عبداللہ رضی اللہ تعالیٰ عنہ چھُ مانان، امہِ پتہٕ ترٛووُکھ یِہنٛدسٕے حجرس اندر آرام۔ دپان ییٚلہِ تہجدُک وقت ووت، محمد رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے چھِ تعلیٖم، یہِ تہجد چھُ ترٛوومُت، نماز چھِ ترٛٲومٕژ، فرض چھُ ترٛوومُت، سنن چھِ ترٛٲومٕتۍ۔ یِہوٚے چھِ تعلیٖم، یِہوٚے چھُ نظام، یِہوٚے چھِ عظمت، أتھۍ اندر چھِ بلندی۔ دپان ییٚلہِ تہجدٕچ نماز پرنہٕ خٲطرٕ، یعنی تشریف اشرف محمد رسول اللہ صلی اللہ علیہ وسلم، عبداللہ رضی اللہ تعالیٰ عنہما گٔے ہُشار۔ میمونہ رضی اللہ تعالیٰ عنہ سُنٛد، اچھا، پیغمبر کریم صلی اللہ علیہ وسلم تُل تشریف۔ اور یہِ بچہِ تہِ گوٚو کھڑا۔ امہِ پتہٕ اوٚنُن وضو خٲطرٕ آب، یہِ تھوٚوُن موجود۔ وضو خٲطرٕ تھوٚوُن آب جناب محمد رسول اللہ۔ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم وضو بنوو، امہِ پتہٕ فرمووُکھ میمونہ رضی اللہ تعالیٰ عنہس، یہِ کٔمۍ تھوٚو آب؟ یِمو کوٚر عرض، یہِ حض تھوٚو عبداللہ رضی اللہ تعالیٰ عنہ۔ تُہۍ برونٛٹھٕے، تُہنٛدِ تشریف اشرف تُلنہٕ برونٛٹھٕے تھوٚو تِمو آب تیار وضو خٲطرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ بچپنس اندر۔ اتی پوٚر تہجد پیغمبر کریم صلی اللہ علیہ وسلم۔ مگر حدیث صحیح بخاریس اندر چھِ الفاظ، ییٚلہِ تہجدٕچ نماز پٔر، ییٚلہِ نماز مۄکلٲوٕکھ پٔرِتھ، امہِ پتہٕ کوٚرُکھ دعا کَمہِ خٲطرٕ؟ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ سٕنٛدِ خٲطرٕ۔ دعا کیٛاہ کوٚرُکھ؟ اتی موٚنگُکھ پننِس پروردگارس، اللہم علمہ التاویل۔ ربا، منگان چھِ محمد صلی اللہ علیہ وسلم۔ کر تہٕ قرآن مجیدُک تفسیر عطا، تفسیر قرآن کر تہٕ عطا۔ کٔمِس؟ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ أمِس کر قرآن مجیدُک علم عطا، یُتُے یوت نہٕ، وفقہہ فی الدین، بیٚیہِ کرُس فہم عطا، بیٚیہِ کرُس دیٖنُک فہم عطا۔ اکھ گوٚو تفسیر، بیٛاکھ گوٚو فہم۔ أمِس کٔرزِ فہمِ قرآن تہِ عطا، أمِس کٔرزِ فقہ عطا، یادداشت عطا۔ اور اَمہِ خٲطرٕ چھُ یہِ دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم أمِس نوجوان سٕنٛدِ خٲطرٕ۔ أمِس نوجوان سٕنٛدِ خٲطرٕ دعا کران پیغمبر کریم صلی اللہ علیہ وسلم۔ یہِ اوس واریاہ ٹوٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ تۄہہِ تہٕ مےٚ تہِ کٲشِر پٲٹھۍ سمجھاوان آز، دپان، مسلم جوان میانہِ، زانُن پنُن پیمبر۔ آز کٕم کٕم چھِ اَسہِ زٲنۍمٕتۍ؟ آز چھِ واریاہ اَسہِ زٲنۍمٕتۍ، یِم اَسہِ نِوان چھِ کھووُر کُن، یِم اَسہِ ہاوان چھِ جہنمٕچ وَتھ۔ آز چھُ اَسہِ یعنی یورپین کلچر تہِ ہیوٚچھمُت، یعنی سُہ تعلیٖم تہِ ہیوٚچھمُت، سُہ طریٖقہٕ ہیٚچھنومُت۔ آز چھِ اَسہِ واریاہ فکر اُجاگر، آز چھِ اَسہِ واریاہ سونٛچ گٔمٕتۍ اُجاگر۔ مگر اگر ژےٚ اسلٲمی سونٛچ چھُ ضروٗرت، اگر چانٮ۪ن تہٕ میانٮ۪ن پانٛژن پھٕٹن گژھِ تعمیٖر، کَمہِ سۭتۍ گژھِ؟ واللہ اسلام سۭتۍ، تَمہِ تعلیٖم سۭتۍ، یۄس تعلیٖم گاشرو محمد رسول اللہ۔ کیازِ مسلم جوان میانہِ، زانُن پنُن پیمبر، مت گژھ تہٕ آن مانہِ، زانُن پنُن پیمبر۔ تٔمۍ سُنٛد اگر ژٕ مانکھ، ظلمات گاشراوکھ۔ تٔمۍ سُنٛد اگر ژٕ مانکھ، ظلمات گاشراوکھ۔ دل کعبہٕ زن بناوکھ، زانُن پنُن پیمبر۔ دل کعبہٕ زن بناوکھ، زانُن پنُن پیمبر۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہما، توے ٲسۍ یِم صحابن کران بیان، تابعینن ٲسۍ بیان کران، اتی ٲسۍ فرماوان، سلونی عن التفسیر۔ کیٛاہ ٲسۍ فرماوان؟ اے، مےٚ کٔرِو سوال تفسیرس متعلق، مےٚ کٔرِو سوال قرآن مقدس کِس تفسیرس متعلق کٔرِو سوال۔ کٔمِس؟ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ ییٚلہِ سوال ٲسِس کران اور اَمہِ پتہٕ کیٛاہ ٲسۍ ونان؟ فإني حفظت القرآن وأنا صغير۔ بہٕ چھُس سُہ صاحب، بہٕ چھُس سُہ اہلِ بیتن اندر، مےٚ چھُ واریاہ لۄکچارس اندر، بچپنس اندر کوٚرمُت قرآن مقدس حفظ۔ حفظٕے یوت نہٕ، بہٕ چھُس نظر تھاوان قرآن مجیدس۔ قرآن مجید کِس اعجازس پٮ۪ٹھ نظر، قرآن مجید کِس تفسیرس پٮ۪ٹھ نظر، اور یعنی تفسیر قرآن زانن وول اوس حضرت عبداللہ بن عباس رضی اللہ عنہ۔ دوٚپُن، ہے، سوال کٔرِو مےٚ قرآن مقدس۔ آز چھا پتہ سٲنِس نوجوانس؟ آز چھِ باقٕے تھوڑی پتہ، ٹھیٖک گٔیو، مگر وللہ العزة ولرسولہ وللمؤمنین۔ عزت چھُ رب سٕنٛدِ خٲطرٕ، عزت چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وللمؤمنین، رب دپان بیٚیہِ چھُ مومنن عزت، مگر تیٚلہِ چھکھ عزت ییٚلہِ تِم ربس کرن عزت، ییٚلہِ تِم عزت کرن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توٚتام چھُنہٕ عزت کائناتس۔ کیازِ فاروق اعظم اوس ونان خطبہٕ ہیٚرِ پٮ۪ٹھٕے، سٲری پٔرِو رضی اللہ تعالیٰ۔ تِم ٲسۍ دَپان، نحن قوم اعزنا اللہ تعالیٰ فی الاسلام۔ أسۍ چھِ سُہ قوم، أسۍ چھِ تِم افراد، اَسہِ چھُ عزت دیُتمُت ربن اسلامس اندر۔ اَسہِ چھُ ربن دیُتمُت یعنی اسلامس اندر عزت۔ اگر تِم شوٹ اسلام ترٛاون، اَسہِ کوٗتاہ چھُ خیال اسلام، اَسہِ کوٗتاہ خیال رب سٕنٛدِ عبادت۔ موضوع چھُ یی، پنُن خیال کرو اُجاگر اسلامس اور پنُن خیال قرآن مقدسس سۭتۍ، رب سٕنٛدِس عبادتس سۭتۍ، رب سُنٛد خیال کائناتس اندر أکِس بندس، ییٚمہِ خیال خٲطرٕ، خیال دٔپِتھ گوٚو عبادت خٲطرٕ چھِ أسۍ، یعنی دُنیاہس اندر مبعوث کٔرمٕتۍ ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ ہر لحاظ اوس پریکٹیکل۔ حرام حلال زانن وول، امیُک تمیز کرن وول اوس عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ تابعین چھِ بیان کران، تابعین چھِ بیان کران، یِم فرماوان، رأیت ازار ابن عباس الی نصف الساق۔ اسہِ چھُ وُچھمُت ہمیشہِ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ اسہِ وُچھمُت ہمیشہِ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، یعنی تِمن اوس ہمیشہِ آسان پاجام، یتھ أسۍ کٲشرِس اندر یزار چھِ ونان، تِمن اوس پاجام پنُن آسان گۄڈو ہیوٚر، زانٛہہ چھُنہٕ گۄڈو بۄن ترٛوومُت پنُن پاجام حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ تابعین ٲسِس ونان اتھ متعلق، مگر یورٕ کیٛاہ ٲسۍ ونان؟ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، یِم ٲسۍ دپان، انی استحی اللہ۔ لگُن گوٚژھُس اتھ کلامس۔ دپان ٲسۍ، انی استحی اللہ۔ اے مےٚ سوال کرن والو، میانیو رفیقو شفیقو، بہٕ چھُس واریاہ حیا کران بذات پاک حضرت اللہ۔ مےٚ چھُ رب سُنٛد حیا یِوان۔ بہٕ چھُس واریاہ شرم کران رب سٕنٛدِس دربارس اندر۔ آز چھُ اَسہِ سُہ حیا؟ اذا لم تستحی فاصنع ما شئت۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ حیا نیرِ دُنیاہس اندر، فاصنع ما شئت، پتہٕ یہِ خۄش چھُو تہِ کٔرِو، یعنی لاکمہِ ورٲے چھُ پتہٕ جانور نژان۔ ییٚلہِ حیا نیرِ دُنیاہس اندر، ییٚلہِ حیا یی کمزور کرنہٕ، مگر واریاہ زیادٕ اوس حیا کران حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہما۔ فرماوان ٲسۍ، مےٚ چھُ حیا یِوان رب سٕنٛدِس دربارس اندر، اور بہٕ چھُس واریاہ شرم کران رب سٕنٛدِس دربارس اندر۔ آز کیٛاہ چھُ؟ واللہ چھُ لُڑٕ پار یِوان کرنہٕ شرم و حیاہس۔ واللہ چھُ یِوان، یعنی روندنہٕ چھُ یِوان شرم و حیا مسلمانو۔ امہِ خٲطرٕ کٔرِو پنٕنۍ زندگی تیار۔ امہِ حیا خٲطرٕ، شرمدٲری خٲطرٕ پنٕنۍ زندگی کٔرِو تیار۔ یِہوٚے چھُ قرون اولو کٮ۪ن مسلمانن ہٕنٛز تعلیٖم۔ یِہوٚے چھُ پیغام صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن ہُنٛد۔ یِہوٚے عبداللہ بن عباس رضی اللہ تعالیٰ عنہما کرن بیان۔ دپان، بہٕ چھُس تِمن خوش قسمتن اندر۔ اکھ گٔیا وضو خٲطرٕ تھایَن آب، مگر بہٕ چھُس تِمن خوش قسمتن اندر۔ اکہِ ساتہٕ چھُ سوارِ پٮ۪ٹھ سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ سوارِ پٮ۪ٹھ چھِ سوار پیغمبر کریم صلی اللہ علیہ وسلم۔ یِم کرن بیان، كنت خلف النبي صلى الله عليه وسلم يوما۔ امہِ دۄہ چھُس بہٕ تہِ سوار اتھ سوارِ پٮ۪ٹھ۔ پٔتمہِ سایڈٕ چھُس بہٕ سوار، برونٛٹھ کَنہِ چھُم سوارِ پٮ۪ٹھ سوار محمد رسول اللہ۔ کوٗتاہ خوش قسمت عبداللہ رضی اللہ۔ لوٚگ سا سٲنۍ زندگی بلایہِ، لوٚگ سا سون مول موج بلایہِ۔ یوٗتاہ خوش قسمت ییٚمِس پٔتمہِ سایڈٕ آسہِ سوارِ پٮ۪ٹھ سوار، برونٛٹھ کَنہِ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، ییٚلہِ بہٕ سوارِ پٮ۪ٹھ چھُس سوار، امہِ پتہٕ گٔے یِم مُخاطب، فقال یا غلام۔ فرمٲیِن، اے میانہِ گوٚبرا، اے میانہِ رفیقا، میانہِ شفیقا، میانہِ گوٚبرا۔ فرمٲیِن، احفظ اللہ یحفظک۔ چھُ تۄہہِ بار بار بوزان، مگر یاد دہٲنی خٲطرٕ۔ کیٛاہ فرموس؟ احفظ اللہ، رۄب سُنٛد کر خیال۔ گوٚبرس کیٛاہ چھُ ونان؟ اے میانہِ گوٚبرا، رۄب سُنٛد کر خیال۔ میانیو نوجوانو، رۄب سُنٛد چھُ خیال کرُن، رۄب سٕنٛدِ عبادتُک چھُ خیال کرُن۔ اگر ژٕ یژھان چھُکھ کائناتس اندر عزت، اگر ژٕ یژھان چھُکھ پنٕنۍ زندگی تعمیٖر کرٕنۍ، اگر ژٕ یژھان چھُکھ سوسایٹی اندر یی بدلاو، اگر ژٕ یژھان چھُکھ شہر گام یی بدلاو، اور تیٚلہِ چھُ پنُن خیال مرکوز کرُن رۄب سٕنٛدِس عبادتس سۭتۍ۔ رات دۄہ چھُ پنٕنۍ زندگی سجاوٕنۍ رۄب سٕنٛدِس یادس اندر، پیغمبر کریم صلی اللہ علیہ وسلمن ہٕنٛدِس طریقہ مبارکس اندر۔ فرمایس، احفظ اللہ، رۄب سُنٛد تھاو خیال۔ یہِ خیال کوٗتاہ چھُ اَسہِ مُشکِل۔ اللہ اکبر۔ اَسہِ کوٗتاہ چھُ یہِ خیال مُشکِل۔ اَسہِ کوٗتاہ چھُ دُنیاہُک خیال؟ برونٛٹھ کُن بوزو، ٹایم چھُنہٕ تیوٗتاہ کینٛہہ۔ اَسہِ کوٗتاہ چھُ خیال دُنیاہُک؟ اَسہِ کوٗتاہ چھُ اولادن ہُنٛد خیال؟ اَسہِ کوٗتاہ چھُ مالُک خیال؟ اَسہِ کوٗتاہ چھُ پراپرٹی ہُنٛد خیال؟ اَسہِ کوٗتاہ چھُ فروٗٹُک خیال؟ اَسہِ کوٗتاہ چھُ تجارتُک خیال؟ اَسہِ کوٗتاہ چھُ باقٕے چیٖزن ہُنٛد خیال؟ مگر اَسہِ کوٗتاہ چھُ خیال کمزور کوٚرمُت ربِ کائنات؟ اَسہِ کوٗتاہ چھُ کمزور کوٚرمُت رۄبہٕ سُنٛد خیال؟ اوے کیٛاہ چھُ فٹ بال بنیمٕژ مُسلمانس؟ اوے کیٛاہ چھُ کمزور گوٚمُت مُسلمان؟ اوے کیٛاہ چھُ مۄکلیومُت مُسلمان؟ اوے کیٛاہ چھُ سمندرُک پوٚس بنیومُت مُسلمانس؟ اوے کیٛاہ چھُ بے وزن کائناتس اندر نالہٕ دِوان مُسلمان؟ تِم ٲسۍ عروجس اندر، تِم ٲسۍ تھزرس، بجرس، مگر تِم ٲسۍ تابعدار کائناتس اندر رۄب سٕنٛدۍ، تِم ٲسۍ تابعدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیس، احفظ اللہ، اے میانہِ گوٚبرا، رۄب سُنٛد تھاو خیال، یحفظک، چون خیال تھایہِ پروردگار۔ رۄبا تھاو تہٕ سون از خیال، رۄبا تھاو تہٕ از سون خیال، تھاو تہٕ ییٚمہِ جماعتُک خیال، تھاو تہٕ ییٚمہِ علاقُک خیال، تھاو تہٕ مُسلمانن ہُنٛد خیال۔ رۄبا کر تہٕ اَسہِ پننِس رحمتس اندر جاے، کر تہٕ پننِس مغفرتس اندر جاے، کر تہٕ اَسہِ عبدالآباد، کر تہٕ اَسہِ منور دینِ اسلام سان، کر تہٕ سانٮ۪ن کورٮ۪ن شرم و حیا عطا، کر تہٕ سانٮ۪ن ماجن شرم و حیا عطا، کر تہٕ سانٮ۪ن رفیٖقن شرم و حیا عطا۔ اور از چھِ واریاہ نوجوان یِم ڈرگسس کُن چھِ گٔمٕتۍ، عرشہِ والہِ آغا، ژٕے چھُکھ دِل بدلاون وول، بدلاو تِہنٛدۍ قلوب۔ رۄبا اَن تکھ تِم اسلامس نزدیٖک، کر تکھ منتخب اسلام خٲطرٕ، اَسہِ کر تہٕ منتخب اسلام خٲطرٕ۔ رۄبا اسلامسٕے اندر چھُ سانہِ خٲطرٕ عزت و وقار۔ اے عرشہِ والہِ آغا، اَسہِ کر تہٕ سانٮ۪ن غمن رسیٖد۔ آمین یا رب العالمین۔ فرمٲیس، یحفظک، چون خیال تھایہِ ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ فرمٲیس، احفظ اللہ تجدہ تجاہک، ییٚلہِ ژٕ رۄب سُنٛد خیال تھایکھ، ژٕ لبکھ رۄب سُنٛد مدد ہمیشہِ، ژٕ لبکھ رۄب سُنٛد مدد۔ یعنی اتہِ چھُ مراد رۄب سُنٛد مدد آسہِ شامل حال۔ ییٚلہِ نہٕ تسُنٛد مدد آسہِ، تیٚلہِ کیٛاہ لگہِ؟ فرمٲیس، رۄب سُنٛد مدد آسہِ شامل حال۔ مولانا انور رحمت اللہ علیہ در مرگِ بستر، ییٚلہِ ٲخری لمحات ٲسۍ مولانا انور رحمت اللہ علیہ، دوٚپنس، وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ مدد کرن وول چھُ ذات ذوالجلال حضرت اللہ۔ فرمٲیس، چون مدد، ژےٚ کری مدد ہمیشہِ پروردگار۔ مولوی صٲبن سمجھٲے یِتھے پٲٹھۍ۔ دوٚپنس، وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پرارس، بہٕ چھُس تس انتظارس منٛز۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ اللہ اکبر، اللہ اکبر، رشتہٕ جوڑنُک تاکید۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ یہِ سون قد قامت کرن وول چھا کٲنٛسہِ پیٖرس تام، کٲنٛسہِ فقیٖرس تام، درویشس تام؟ یہِ چھا قبرِ پٮ۪ٹھ ڈُلگِم دِنہٕ سۭتۍ؟ یہِ چھا یعنی برٛنس کُنہِ جایہِ اویزان گژھنہٕ سۭتۍ؟ یہِ شکل و صورت دِنہٕ وول چھُ لقد خلقنا الانسان فی احسن تقویم۔ یُس تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی رُچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ تٔمی کھیوس، تٔمی چوس، تٔمی برائے حق تھوس، تٔمی لوٗکن ندا دیوس، بہٕ چھُس تس انتظارس منٛز۔ یعنی مدد کرن وول بنی ذات ذوالجلال حضرت اللہ۔ مگر کر؟ ییٚلہِ ژٕ رۄب سُنٛد کرکھ خیال، ییٚلہِ ژٕ پنُن خیال تھایکھ رۄب سٕنٛدِ دربار، ییٚلہِ ژٕ زیادٕ زیادٕ عبادت کرکھ، ییٚلہِ ژٕ زیادٕ زیادٕ منٛگن وول بنکھ ذات ذوالجلال حضرت اللہ۔ یہِ اوس سیرت حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ توے چھُ تاریخ دمشقس اندر قاسم بن محمد رحمت اللہ علیہ کران بیان، دپان، ما رأیت فی مجلس ابن عباس۔ گۄڈٕ فرمووُکھ رأیت، ییٚتھس فرمووُکھ ما رأیت۔ ما چھُ عربیس اندر کُنہِ ساتہٕ لگان لا خٲطرٕ تہِ، یا تہِ اتہِ چھُ ونان ما رأیت فی مجلس ابن عباس۔ اسہِ چھُنہٕ وُچھمُت زٕہٕنۍ ییٚلہِ تہِ کُنہِ مجلس اندر اوس آسان حضرت عبداللہ بن عباس۔ دیٖن سمجھزیو، أکِس أکِس نکاتس اندر چھُ تعمیٖر، أکِس أکِس لفظس اندر چھُ تعمیٖر، أکِس أکِس لفظس اندر چھِ رونق۔ اسہِ چھُنہٕ زٕہٕنۍ تہِ وُچھمُت حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہما ییٚلہِ تِم کُنہِ مجلس اندر ٲسۍ موجود آسان اور باطلا قط، کٕہٕنۍ فضوٗل کلام چھُنہٕ اوسمُت کران۔ کُس؟ حضرت عبداللہ بن عباس۔ کانٛہہ فضوٗل کلام اوس۔ سانہِ زندگی کیٛاہ گوٚو؟ آز چھُنہٕ لٔکٹِس گوار گژھان بٔڑِس تذلیٖل کرُن۔ آز چھُنہٕ لٔکٹِس باسان کینٛہہ بٔڑۍ سُنٛد احترام۔ آز چھُنہٕ بٔڑِس فِکری تران لٔکٹِس سٕنٛز شفقت۔ تۄہہِ وٕچھِو سیرت حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہما سٕنٛز۔ دوٚپُن، زٕہٕنۍ تہِ ٲسۍ نہٕ فضوٗل کلام کران حضرت عبداللہ بن عباس رضی اللہ۔ یہِ چھُ دیٖن، یہِ چھِ تعلیٖم۔ یہِ چھُ تربیت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ، حضرت زید بن ثابت، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ زید بن ثابت رضی اللہ تعالیٰ عنہ کران بیان، دپان، بہٕ چھُس اکہِ ساتہٕ سوارِ پٮ۪ٹھ سوار۔ عبداللہ بن عباس آو رضی اللہ تعالیٰ عنہ۔ یہِ آو، أمۍ کٔر لاکمہِ تھپھ سوارِ۔ أمۍ کٔر لاکمہِ تھپھ سوارِ، پکناوان چھُ، سوارِ پٮ۪ٹھ چھُ سوار کُس؟ زید بن ثابت رضی اللہ تعالیٰ عنہ۔ دپان، بہٕ بامبریوس، بہٕ لوٚگُس وننہِ کٔمِس؟ عبداللہ بن عباس رضی اللہ تعالیٰ عنہس، ہے یارا، یہِ پزِ نہٕ، ژےٚ پزی نہٕ مےٚ لاکمہِ تھپھ کرُن۔ ژےٚ پزی نہٕ مےٚ لاکمہِ تھپھ کرٕنۍ، کیازِ مےٚ چھُ چون واریاہ احترام۔ اللہ، اے احترام ہیٚچھتو نوجوانو، میانیو رفیقو، میانیو جگرو، احترام کرُن ہیٚچھِو، عزت کرٕنۍ ہیٚچھِو، تذلیل مہ ہیٚچھِو، یعنی بغاوت مہ ہیٚچھِو، کانٛہہ کمزور کرُن مہ ہیٚچھِو، احترام ہیٚچھِو کائناتس اندر۔ اسلام چھُ احترام، اسلامن چھِ تعمیٖر کٔرمٕژ یہِ اُمت، اسلامن چھِنہٕ الگ الگ کرنہٕ خٲطرٕ یہِ کائنات ترٲومٕژ کینٛہہ۔ یتھ کائناتس کُن آیہِ تعمیٖر کرنہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم، نہ کہ الگ الگ کرنہٕ خٲطرٕ، مگر تعمیٖر گژھِ تیٚلہِ کائنات، تعمیٖر گژھِ تیٚلہِ انسانیت، ییٚلہِ زٕ اصوٗل اپناوو، اکھ قرآن، بیٚیہِ قرآن مجیدس ہیوٗ بیٛاکھ چیٖز، سُہ گوٚو حدیث رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ چھُ کائناتس اندر ممکن کہ مسلمان بنن یکوٹ۔ زید بن ثابت رضی اللہ تعالیٰ عنہ دوٚپنس، گوٚبرا، میانہِ رفیقہ، ژٕ مہٕ کر لاکمہِ تھپھ، مےٚ چھُ چون احترام۔ مگر یورٕ کیٛاہ لوٚگ وننہِ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، هكذا أمرنا أن نفعل بعلمائنا۔ اے، اسہِ ہسا چھُ یِہوٚے حُکم آمُت کرنہٕ۔ اسہِ چھُ کوٚرمُت یِہوٚے حُکم محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی قسمُک حُکم کہ پننٮ۪ن عالمن ٲسۍزیو کران قدر، پننٮ۪ن عالمن ٲسۍزیو کران احترام، پننٮ۪ن عالمن ٲسۍزیو کران عزت و وقار۔ دپان زید بن ثابت رضی اللہ تعالیٰ، ییٚلہِ یِم الفاظ ؤنۍ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، یورٕ لوٚگُس زید بن ثابت وننہِ، اے میانہِ رفیقہ، ژٕ کر پنُن دستِ مبارک نٮ۪بر۔ ییٚلہِ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ پنُن دستِ مبارک کوٚر نٮ۪بر، زید بن ثابت لوٚگ أمِس مُنہِ کرنہِ دستِ مبارکس۔ اللہ اکبر۔ کیٛاہ لوٚگُس؟ مُنہِ لوٚگُس کرنہِ دستِ مبارکس۔ دوٚپنس، یہِ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ چھُکھ مےٚ اتھس مُنہِ کران؟ دوٚپنس، هكذا أمرنا أن نفعل بأهل بيت نبينا۔ دوٚپنس، ہا، اسہِ تہِ چھُ یِہوٚے حُکم کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم کہ تُہۍ تہِ ٲسۍزیو، یعنی اہلِ بیتن سۭتۍ کران امی طریٖقہٕ محبت، کیٛازِ ژٕ چھُکھ اہلِ بیتن اندر، ژٕ اوسُکھ پِتُر برادر محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھِ ژےٚ أسۍ عزت و وقار کران، کیٛازِ ژٕ چھُکھ اہلِ اہلِ بیتن اندر، اتھس چھُ مُیہِ کران عبداللہ بن عباسس حضرت زید بن ثابت رضی اللہ تعالیٰ عنہما۔ یہِ عظمت، یہِ بلندی کر دِژٕس؟ ییٚلہِ أمۍ اپنوو قرآن مقدس، ییٚلہِ أمۍ پنُن خیال مرکوز کوٚر رۄب سٕنٛدِس دربارس، ییٚلہِ أمۍ پنُن پان بنوو، یہِ بنیو پیاسا رۄب سٕنٛدِ عبادتُک، اور واریاہ زیادٕ اوس محبت کران أمِس سۭتۍ جناب محمد رسول اللہ صلی اللہ، یعنی رُچھمُت چھُ یہِ پیغمبر کریم صلی اللہ علیہ وسلم۔ یِہٕنٛز ذات چھِ رٔچھمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم، إنه تعالى جواد.